ودان عباس بایو، بہٕ روٗدسَے کُنُے، مےٚ پھوٚرمے مارگو۔ أنزٮ۪م سیلابو وُسیلاب۔ میون میون صدا دِوان مظلوم کربلا امام حسین علیہ الصلوۃ والسلام اتھ کربلہٕ کِس میدانس منٛز۔ جمع چھِ ییٚتٮ۪ن گٔمٕتۍ، کیازِ پرچمِ مولا عباس علیہ الصلوۃ والسلام چھُ کڑُن۔ انشاءاللہ پروردگار کٔرِن اَسہِ ییٚمہِ مجلس منٛز کٔرِن اَسہِ با اُمید۔ اما اتھ کربلہٕ کِس میدانس منٛز امام حسین علیہ الصلوۃ والسلام تنہٲیی ہٕنٛدِس حالتس منٛز کیٛاہ اوسُس، کِتھ پٲٹھۍ ٲسِس بٲے تہٕ گبر ڈولان کربلہٕ کِس میدانس منٛز۔ رس رس نرِ تُلزیو، لیلہٕ کٔرزیو امام حسین علیہ الصلوۃ والسلامس سۭتۍ۔ آے امام حسینٕنۍ بٲے دار۔ اوسُس اکہِ کنہِ ترٲوِتھ لٲر علی اکبر علی۔ عباس پہلوانے، بیٚیہِ کنہِ عباس پہلوان۔ آے ودان عباس بایو، بہٕ ہسا مرگن زیرُن سایہِ میانہِ۔ اوسُس اکہِ کنہِ ترٲوِتھ لٲر علی اکبر علی۔ عباس پہلوانے، بیٚیہِ کنہِ عباس اکہِ اندٕ علی اکبر علیہ الصلوۃ والسلام، بیٚیہِ اندٕ مولا عباس علیہ الصلوۃ والسلام۔ اما ییٚلہِ ووت حضرت عباس علیہ الصلوۃ والسلام شاندس پٮ۪ٹھ، کیٛاہ چھُ کران؟ آ محبوب تمے حال ووت پٮ۪ٹھ شانس، بوے کھسس بوے کھسس۔ ودان ودان رس رس ونیس ودان ودان۔ ہاے عباس بایو، ژےٚ ہسا سکیٖنہٕ تریش پیاران چھے میانہِ بایو۔ ووت پٮ۪ٹھ شاندس بوے کھسس، بوے کھسس۔ ودان ودان رس رس ونیس ودان ودان۔ آ بایو، بہٕ ہسا تنہا روٗدسے میانہِ بایو۔ اما میانہِ بایہِ، بہٕ ووٚنسے مرگن زیر۔ میانہِ بایہِ، مےٚ کیٛاہ سپنُے؟ اہ بایو، مےٚ ہا باسُرُے تھٔر، پھُٹُم کمر پھوٚر کمر۔ میانہِ بٲے جانے، چانہِ مرنہٕ آے مےٚ وَن بہٕ کَس ترٛووتھَس بایو، بہٕ کَس ژےٚ سِوا ناد دِمَے میانہِ بایو۔ بایو، مےٚ ہا باسُرم تھٔر، پھُٹُم کمر پھوٚر کمر۔ میانہِ بٲے جانے، چانہِ مرنہٕ اما فرماوان آغا سید رضا صٲب، ییٚلہِ امام حسین علیہ السلام تہٕ والسلام گیٖر آو اتھ کربلہٕ کِس میدانس منٛز، آ محبو، ییٚلہِ کوٚر ظٲلمو گیٖر شاہ سُنٛد جان، میٖر شاہ سُنٛد جان۔ جماعت ژورن آیاس جماعت ژورن۔ دِیِو نا خاک، کُس فریاد ژھوٚٹ امام حسین علیہ السلام تہٕ والسلامن اتھ کربلہٕ کِس میدانس منٛز؟ آے ودُن ما عباس بایو، ول سا کویال وحدِ تامے آ بایو، بہٕ کوٚڑ سُہ مرگان مُلو، ؤتھِو در دِلو ؤتھِو۔ در دِلو۔ زندگی سوران آئے، زندگی۔ آے تنہا تھووس اکبر پوٚترو، مےٚ کویال وحدی تو میانیو دردیو۔ لیل کران ونو بہٕ کوٚڑ سُہ مار۔ مرگن مُلو، وَتھِو در دِلو، آیم زندگی سوران۔ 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 مرگن مُلو۔ صلی اللہ علیک یا ابا عبداللہ علیہ۔ وۄنۍ درٛاے ییٚتہِ سٲری، وۄنۍ کیٛاہ فٲیدٕ؟ بس، زٕ یا ترٛےٚ مِصرٕ۔ تُہۍ ٲسِو بوزان، کم صدا اوس جناب حسین دِوان علیہ السلام تہٕ وسلام۔ گرا اوس دِوان عباسس صدا، گرا اوس دِوان اکبرس صدا۔ بوزُم ییٚلہِ ووت اوش روٚک پیشن، واویلا، افسوس واویلا۔ کیازِ ییٚلہِ تمام یارو یاورو لر ترٲوٕس، ییٚلہِ انہٕ وٲر وٲژ پانس امام حسینس، ییٚلہِ ووت اوش روٚک پیشن، افسوس واویلا۔ ہوو نہٕ اہلِ بیتن اصحابن کانٛہہ تہِ آبان، کانٛہہ تہِ حال۔ ٲسۍ معصوم الا تش الا تش کران نالے بابو بابو دِوان۔ تمام معصوم گٔے جمع۔ کینٛہہ ودان حضرت عباسس اسہِ انہِ آب، کینٛہہ ژھانڈان علی اکبرس۔ مگر جناب حسین کُس فریاد ژھٹان؟ وُدُن ما پانو ولہٕ سا وۄنۍ کٕہٕنٛز برٛانٛد برکھ۔ سُہ وَنو بوٗزِتھ ووٗزِم۔ اَدٕ کیٛاہ چھُ وَنان جناب حسین؟ اَدٕ دیٖنا دا عباسا ؤنۍزیو مےٚ سۭتۍ۔ اکبرا۔ آے محبو، ادٕ دیٖنا دا۔ معصوم خامٕے تریشہِ پوٗتۍ چھِ مران۔ معصوم خامٕے۔ آے دردِلو، ادٕ دی نادا اکبرا۔ معصوم خامٕے تریشہِ پوٗتۍ چھِ مران۔ معصوم بیٚیہِ کُس صدا دیُت جناب حسینن؟ دوٚپُن پانو روٗدُس نہٕ اختیار، ژھٹہِ فریادا۔ روٗدُس نہٕ اختیار، آے دردِلو، ییٚلہِ نہٕ کُنہِ کِنۍ صدا گوٚو، لیلہٕ کران ؤنۍ زیو یہِ مِصرٕ۔ دپان پانو روٗدُس نہٕ اختیار، ژھٹہِ فریاد۔ روٗدُس نہٕ اختیار، کیٛاہ ؤنۍ آمٕے مظلوم پانو، کیٛاہ ژھٹہِ فریادا، بیکس پانوے کیٛاہ ونٛداوے۔ مسافر پانوے کیٛاہ ونٛداوے۔ مظلوم پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، مظلوم پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، مسافر پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، مسافر پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، مسافر پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، مسافر پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، تریشہِ ہتہِ پانوے کیٛاہ ونٛداوے۔ روٗدُس نہٕ اختیار، ژھٹہِ فریادا، پانوے کیٛاہ ونٛداوے۔ آے پانو روٗدُس نہٕ۔ لبیک تہِ یا صلی اللہ علیہ وسلم۔ امام عالی مقام علیہ السلام۔ گاہے اوس صُبحٲیِس وفادار عمل کران، گاہے اوس 18 وُہرِس جوانس پتہٕ پتہٕ لیل کران۔ بس کینٛہہ مصرٕ، تُہۍ دیٖزِ تسلی امام حسینس، رٹو پٔترٕ دٲدِس تہٕ بٲے دٲدِس تھپھ۔ امام حسین نے مظلوم بس تُہۍ کٔرۍزیو ودنُک سایہِ لیلوانا کرو امام حسینس۔ اکہِ اکہِ نیران بٲے تہٕ گبرو امام حسینس، بٲے تہٕ گبرو امام حسینس۔ آے امام حسینٕنۍ بٲے دادیو۔ اکھ اکھ نٔر تُلِو امام حسینس سۭتۍ کرو لیلوانا۔ اکہِ اکہِ نیران میدان۔ امام حسینس بٲے تہٕ گبرو امام حسین۔ خیمس اندرو آو رخصتس، خیمس اندرو آو رخصت۔ ییٚلہِ جناب علی اکبر اذنِ جہاد منگنہِ آو پننِس بابس سید الشہداء علیہ السلامس، دوٚپنس، پترا، ژٕ گژھ سا گۄڈٕ پننہِ پۄپھٕ دٮ۪دِ جناب زینبس رخصت۔ اما حضرت زینبن ووٚنُس، پترا، ژٕ ہسا گۄڈٕ پننہِ دٮ۪دِ رخصتس۔ اما ییٚلہِ دٮ۪دِ ہٕنٛدِس خیمس نزدیٖک ووت، اورٕ درٛایہِ 6 ؤرین ہٕنٛز بیٚنہِ حضرت سکینہ۔ شاید ما آسنس آلو دیُتمُت۔ آلو ما آسنس دیُتمُت؟ آے دیُتنس ما صدا میانہِ بایو۔ دٔنہِ لٔجیو امہِ لۄکچار کۭژاہ قبر کاڈ۔ صاحب ونان کیٛاہ ٲس بیٖبہٕ کران؟ اَکہِ اَندٕ پوٚپھ دِتھ، بیٚکہِ اَندٕ پنٕنۍ بیٚنہِ دِتھ، بیٚکہِ اَندٕ پنٕنۍ دِتھ۔ آے آس تس بیٖبہٕ نالہٕ رٹان۔ میٖٹھ واد۔ ہے برپا کوٚرُکھ محشرو برپا ہاے واویلا۔ آس تس بیٖبہٕ نالہٕ رٹان۔ محشرو برپا کوٚرُکھ محشرو برپا۔ ہاے واویلا، ہاے واویلا، ہاے۔ مگر کِتھ کٔنۍ دِلاسہٕ دِوان علی اکبر، 18 وُہُر جوان، پننہِ دٮ۪دِ، پننہِ پۄپھِ دٮ۪دِ، پننہِ بیٚنہِ دٮ۪دٮ۪ن دپان، محبو دِلاسہٕ دِوان سُہ نوجوان، سُہ نوجوان۔ مت ودتو کٔرتو صبرو، مت آے بیٚنہِ دٮ۪دو کٔرتو صبرو مت۔ بس حضرت زہرا دینو جزا، ییٚلہِ جناب علی اکبر ذوالجناح سوار سپُن، میدانِ کارزارس کُن درٛاو، ییٚلہِ علی اکبر زیٖنہٕ نِش جدا گوٚو، صدا لویُن خیمہ گاہ، السلام علیک یا ابتا، اما تریشہِ دٲدۍ ژوٚٹنم جگرو۔ ییٚلہِ امام حسینن بعلمِ امامت خیمہ گاہ صدا بوٗز، صدا لویُن پننہِ بیٚنہِ دٮ۪دِ حضرت زینبس، دوٚپنس، بیٚنہِ دٮ۪دِ یٲے، مرگن تاراج کوٚرُم نا بیٚنہِ۔ یا زینبا ذوالجناح، ژٕ اَن تہٕ۔ پیوٚو، کتہِ پیوٚو پتھرو۔ جوانو، اکھ اکھ نٔر تُلزیو امام حسینس سۭتۍ۔ پترٕ دٲدِس ہٮ۪تھ اوس تھر، وۄنۍ چھُ ہار۔ یا زینب ذوالجناح، ژٕ آلِ ذوالجناح۔ وُچھان کعبہ۔ اَتہِ پیوٚو۔ دوٚپنس ما صدا بایو، بہٕ ہسا ساس گبر چھسے نا بیٚنہِ لٲگِو۔ دوٚپنس بیٚنہِ بہٕ وَنے، یِوان چھم نہٕ وتھا، وَنے کیٛاہ وَنے۔ کوتاہ سخت رو پوٚتُر دود عزادارو، دِ حض کاکھ، دِ کاکھ، کاکھ ملُن چھُ جٲیز۔ جناب حسینس ٲس ٲخری نشٲنی جناب علی اکبر۔ کِتھ کٔنۍ سپُد امام حسین ذوالجناح سوار؟ وَلہٕ أسۍ تہِ تھاووس تعظیٖم، أسۍ تہِ کرو توسل پترِ مٲلِس سۭتۍ۔ کِتھ کٔنۍ درٛاو امام حسین؟ درٛاو پترٕ مول۔ جوانو، تصویر دِژے۔